الخيرات، إنك مجيب الدعوات، إنك على كل شيء قدير، برحمتك يا أرحم الراحمين. امام زمان علیہ الصلوٰۃ والسلام، سلامتی مومنین مومنات، سلامتی رہبر معظم ایران کے کامل امیر بابا امام زمان علیہ الصلوٰۃ والسلام پر بڑ پانچ مرتبہ صلوات۔ اللهم صل على محمد وآل محمد. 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 اے فاطمۃ الزہرا سلام اللہ علیہا، بلند تر صلوات۔ اللهم صل على محمد۔ چٲنِس اُستاد سٕنٛدِ صحت سلامتی خٲطرٕ پرو ادے امیر المومنین، ادے فاطمہ زہرا، ادے امام زمان علیہ الصلوٰۃ والسلام بآوازِ بلند صلوات۔ اللهم صل على محمد۔ کمال بے ادبی، استاد محترم چھُ مجلس منٛز۔ بہرحال، أمِس تہِ منٛز چھِ واریاہ جسارت۔ حضرت زہرا تھٲوِن أمۍ سُنٛد سایہِ یَتھ قومس موٗجوٗب۔ أمۍ سُنٛد سایہِ روٗزِن ہمیشہ آباد۔ أمِس کٔرِن حضرت زہرا صحت کامل عطا۔ طول عمر، عزت و آبرو کٔرِنس عطا۔ یا صلوات کرو۔ اللهم صل على محمد۔ الہی خالقا رازقا بانوازا، پروردگارا، یتھ مجلس کٔرزِ بنہ رحمت۔ آمین۔ خدایا، مجلس کٔرزِ مجلس نورانی۔ آمین۔ خداوندا، مجلس کٔرزِ مجلس رحمانی۔ آمین۔ خداوندا، یوت مرثی بوزنہِ یِن یا آمٕتۍ زن مرد صغیر و کبیر، نام نام کٔرزِ حاجات روا۔ آمین۔ حاضرن حاضرن نیک حاجات کٔرزِ روا۔ آمین۔ پروردگار، وسیلہ چھِ رسول مقبول، صاحب نذر سُنٛد نیاز کٔرزِ قبول۔ آمین۔ پروردگارا، صاحب نذر سُنٛد نیاز کٔرزِ قبول۔ آمین۔ خداوندا، وقت کٮ۪ن مشکلن کٔرزِ آسان۔ آمین۔ دینی دنیاوی مشکلن کٔرزِ آسان۔ آمین۔ بحق امام سجاد، امام زین العابدین علیہ الصلوٰۃ والسلام۔ خدایا، جمیع مومنین بیمارن کٔرزِ شفای کلی عطا۔ آمین۔ حاضر ناظر بیمارن کٔرزِ شفای کلی عطا۔ آمین۔ مد نظر بیمارن کٔرزِ شفای کلی عطا۔ آمین۔ یِمو دوستو، رفیقو، ماجو، بیٚنیو، کورٮ۪و التماس دعا کوٚرمُت، یِمن تمام دعایہِ دعا بحق دائرہ امام حسین، بحق قبر امام حسین علیہ الصلوٰۃ والسلام۔ سارنٕے کٔرزٮ۪کھ نیک حاجات روا۔ آمین۔ یا بحق امام زمان ظلم ظالم کر فنا۔ بالخصوص امریکہ، اسرائیل کر نیست نابود۔ خدایا، تِہنٛز حکومت کٔرزِ نیست نابود۔ خدا، ایرانس کٔرزِ فتح مبین عطا۔ آمین۔ رہبر معظمس کٔرزِ طول عمر، عزت و آبرو عطا۔ آمین۔ ہم جماعت تھٲوزٮ۪ن پروردگارا با صحت و با سلامت۔ آمین۔ ییٚلہِ امام حسین دارِک دشمن تہِ کٔرزٮ۪کھ نیست نابود۔ سون امام کٔرِن سانہِ آب ظہور۔ پروردگارا، شفیع فاطمہ زہرا سٕنٛز عظمت، یِمن نہٕ اولاد تِمن کٔرزِ اولاد صالح عطا۔ خدا، یِمن نہٕ اولاد تِمن کٔرزِ اولاد صالح عطا۔ خدایا، پرٛٮ۪تھ پوٚترٕ مٲلِس، پوٚترٕ ماجہِ تھاو پوٚترٕ سایہِ موٗجوٗد۔ سون امام کٔرِن سانہِ آب ظہور۔ ببرکت محمد و آل محمد کرو بآواز بلند صلوات۔ تھاو تنظیمہ۔ شامس امام زین العابدین علیہ الصلوٰۃ والسلام سٕنٛدِس ناوس۔ ٹائم چھُ مختصر۔ ذاکرین انشاءاللہ ذاکرو پرِ مرثیہ حضرت زہرا کٔرِن سورُے پرُن، یہِ پرو گۄڈٕ پٮ۪ٹھ وُنِس تام پروردگارا بارگاہ فاطمہ زہراہس منٛز کٔرِن قبول۔ صلوات۔ اللهم صل على محمد۔ یا اللہ۔ علی کاکس اوس بُجر، گژھِ اوٚڑ پہن۔ أمِس پھسے رِشوت، دوٚپُس، "یہِ بُجرٕ سا، مےٚ چھُ اوٚڑ پہن۔" بہرحال، حضرت زہرا تھٲینو تۄہہِ صحت سلامت۔ گۄڈٕ روٗزِو تیٚلہِ بیٚیہِ ترٛٲیِو تُہۍ حِساب سان۔ یا صلوات۔ بیٚیہِ چھُ وَنُن حکیٖمانو۔ خۄدایا، یہِ قانوٗن زانی کانٛہہ حکیٖمانو، حکیٖم۔ دعا گُزار۔ دپان، پروردگارا، کوتاہ بوٚڑ دانا تہٕ حکیٖم چھُ، ژےٚ کۭژاہ قۄدرت چھے۔ پروردگار، یۄس ژےٚ یہِ سٲرٕے کائنات بنٲوٕتھ، زٔمیٖن زمان، آسمان، ماہتاب، ستارٕ، آبشار، کوہ بنٲوِتھ، پروردگارا، یہِ تھٲوتھن سارے انسان سٕنٛدِ خٲطرٕ دوا۔ یہِ ژےٚ شیا بنٲوٕتھ یتھ دُنیاہس منٛز، پروردگار، یہِ تھٲوتھن أکِس انسان سٕنٛدِ خٲطرٕ شفا تہٕ دوا۔ صلوات پرو۔ بیٚیہِ کیٛاہ وَنان ژٕ؟ تیٚلہِ دَپان خۄدایا، کیٛاہ مِزاجا دِتُتھ از دادن، محنت کٔرِتھ۔ تُہۍ چھِو حضرت زہرا یور دعوت کٔرمٕتۍ أنۍمٕتۍ۔ چھُنہٕ پانَے آمٕتۍ کینٛہہ۔ تۄہہِ دِژوٕ گرٕ ملکو زیٖر، یہِ زٲنۍزیو تُہۍ، أسۍ چھِ فاطمہ زہرا بُلٲومٕتۍ یَتھ دربارَس منٛز۔ زیارتَس چھِو آمٕتۍ امام حسینَس۔ تاجدٲری کرن چھِو آمٕتۍ امام زمانَس۔ سٲری ہٮ۪کو رَس رَس منٛز دَپان، آ خۄدایا، کیٛاہ مِزاجا دِتُتھ از دادن کیٛاہ۔ امتزاج ٲسِتھ محالے، امتزاج خدایا معبودا، جان اختلاطا کوٚرکھا بادن، جان اختلاطا۔ خدایا جان اختلاطا کوٚرکھا بادن، جان آب و آتش میوٗل کمہِ حالے؟ آب و آتش خدایا، یہِ انسان بنوتھن کینٛژن چیٖزن۔ کہِ بنووتھن ژورن چیٖزن ہُنٛد یہِ اِنسان پروردگار، یِم دُنیاہس منٛز اکھ أکۍ سٕنٛدۍ تیٖتیٛاہ ضدی چھِ، یِم چھِ اکھ أکۍ سُنٛد وجوٗد ختم کران دُنیاہس منٛز۔ اگر زٕ چیٖز ضد نکھٕ نکھٕ تھاوو، یِم چھِ اکھ أکۍ سُنٛد وجوٗد ختم کران۔ مثلاً اگر کُنہِ جایہِ خاک تھاوو، ہوا یِیہِ، خاکُک وجوٗد چھُ ختم گژھان اَمہِ ہوا سۭتۍ۔ یا اگر کُنہِ جایہِ نار آسہِ، آب ترٛاووس پٮ۪ٹھٕ، نارُک وجوٗد چھُ ختم گژھان۔ تُہۍ پٔرِو بُلند صلوات۔ اللهم صل على محمد۔ مگر خداے ژٕ کیُتھ حکمت زانان چھُکھ۔ ژےٚ بنووتھن یِموٕے ژورو چیٖزو سۭتۍ اِنسان، یِموٕے ژورو چیٖزو سۭتۍ کوٚرتھن یہِ اِنسان تیار۔ صلوات۔ اللهم صل على محمد۔ اور رات مخلوق توت بسیط۔ صلوات۔ اللهم صل على محمد۔ دیُتُتھ بسیط جسمس بستہ مرکب۔ یِموٕے ژورو چیٖزو سۭتۍ بنووتھن اِنسان، مگر انگ استخوان کٔرِتھس الگ الگ، کُف انگا چھُنہٕ کٲنٛسہِ سۭتۍ رلان۔ نیٖتو تُہۍ بُتھ، یہِ چھُنہٕ اَتھَس سۭتۍ رَلان، اَتھٕ بَنووُتھ، یہِ چھُنہٕ کَنَن سۭتۍ رَلان، کَن بَنووُتھ، یہِ چھُنہٕ یَتھ نَشنہِ سۭتۍ رَلان۔ خدایا، الگ الگ دِژٕتھ یِمَن ژورَن چیٖزَن، کوٚرُتھ مِلاپ تہٕ اَکھ اِنسان کوٚرتَن تیار، تہٕ یَتھ مرکب بستہٕ منٛز کوٚرتَن یہِ مخلوق۔ صلوات۔ اللهم صل على محمد۔ جسم و جان تیار۔ کوٚرُتھ مخلوق اخلاق، جسم و جان۔ رلوتھن آب و آتش، خاک و باد، یہِ رلوتھن۔ پتہٕ کیٛاہ کوٚرتھس؟ مخلوق اخلاق، جسم و جان تیار۔ اثر خاکس نہٕ باد کران۔ اثر خاکس نہٕ باد کران۔ یِم اکھ أکۍ سُنٛد وجوٗد چھُ دُنیاہَس منٛز ختم کران، مگر کیُتھ حکیٖم چھُ خۄدا، یِم بنٲوِتھ أکسٕے جسمس منٛز۔ نہ چھُ خاکس باد کران اثر، نہ چھُ نارس آب کران اثر۔ اگر انسانس ہوہٕچ کمی گژھِ یتھ جسمس منٛز، ناممکن چھُ انسان سُنٛد بچُن۔ یا اگر گرمی ہٕنٛز کمی گژھِ انسانس، تٔمۍ سُنٛد چھُ محالٕے بچُن۔ مگر خۄداے، ژٕ کِژھ حکمت چھُکھ زانان، ژےٚ کوٚرتھن یہِ انسان مخلوٗط پٲٹھۍ تیار، اکھ أکِس سۭتۍ رلٲوِتھ یِم ژور چیٖز، تَتھ انسان کوٚرتھن تیار۔ صلوات۔ اللهم صل على محمد۔ اما خدایا، گایہِ وٕچھی محیط حکمت چٲنی، فلا سپدِ گُمٲنی جایہِ جایہِ بنٛدو۔ فلا سپدِ۔ یِم دادٕکۍ حکیٖم ٲسۍ مشہوٗر یوٗرپس منٛز۔ یِمو تہِ ییٚلہِ اِنسانس پٮ۪ٹھ سرٕچ کوٚر، ریسرچ کوٚر، یِمو تہِ ترٛٲے پنُن بال پتھر، دوٚپُکھ، پروردگارا، سٲنۍ قۄدرت ہا چھنہٕ یہِ۔ یہِ حکمت زانکھ پروردگارا ژٕے، یہِ بوٚڑ حکمت زانہِ ژےٚ سوا کانٛہہ۔ بیٛاکھ صلوات۔ یِمو گۄناہو آسہِ نال وولمُت، تِمن کیٛاہ چھُ ضروٗرت؟ تِمن کیٛاہ چھُ ضروٗرت یتھ محشرٕ کِس میدانس؟ اللہ اکبر۔ سُہ چھُ نا گۄڈٕ بُلند اکھ صلوات۔ مٲرِس پگاہ زہرا مارِ أسۍ یانو۔ یۄس پگاہ گُناہ گٲری ہُنٛد یہِ سرف نال وَلہِ، اجدر نال وَلہِ قیامت کِس دۄہس، تس کیٛاہ چھُ ضروٗرت؟ تس چھُ رسول خداے سٕنٛز تہٕ تُہنٛدٮ۪ن اہلِ بیتن۔ خدایا، محشرٕ کہِ میدان کٔرۍ زِ شفاعت پنجتنِ پاک نصیب۔ پروردگارا، اَسہِ کٔرۍ زِ سیراب دستِ ساقی کوثر علی مرتضیٰ۔ صلوات پرو۔ یہِ پیغمبر نازنین شفاعت کرٮ۪س تہٕ پتہٕ کیٛاہ گژھٮ۪س؟ کرٮ۪س نہٕ کار کیٖتس بُخارِ نار۔ کرٮ۪س نہٕ کانٛہہ تہِ اثر اَمہِ جہنمُک نار۔ یۄس پیغمبر خدا سٕنٛز نازنین فاطمہ زہرا شفاعت کرِ، امام حسین شفاعت کرِ، کیٛازِ تَمہِ ساتہٕ آسہِ سون یہِ فایل بنٛد، تَمہِ ساتہٕ یی نہٕ کٕہٕنۍ موقعہٕ عبادت کرنُک یا پروردگارس دارٕ پار کرُن۔ مگر ذاکر دپان، دپان خدایا، پگاہ ییٚلہِ گژھِ گرم اتھ اوٚت بازر، دزان آسہِ خۄشک تر دزان۔ گژھن عمل گول بنٛد گژھن۔ پنجتنِ پاک علیہ السلام۔ مگر تِمو پنجتنِ پاکو کِتھ پٲٹھۍ کٔر یَتھ دُنیاہَس منٛز زندگی بسر؟ اللہ اکبر۔ ذاکر دپان، اگر أکِس پنجتنس منٛز تکلیف اوس ظٲہِر گژھان، سٲری پنجتنِ پاک ٲسۍ تکلیفُک اثر محسوٗس کران۔ یِمن پنجتنن زن پانٛژن حواسن جانا اکوے پانٛژہن سٲری بے قرار ذرا وادی أکِس۔ أکِس پنجتنِ پاکس اوس تکلیف گژھان۔ سارنٕے پنجتنِ پاکن اوس اثر گژھان۔ وادی أکِس۔ دُنیا سفرا کران، دم دم سودای خدا۔ بیان شیخ طوسی کرانو حدیثا چھو۔ پرٛٮ۪تھ پوٚترٕ مٲلِس تھٲیِو پوٚترٕ سارے موٗجوٗد۔ آمین۔ پرٛٮ۪تھ بیمارس کٔرۍزِ شفایہِ کُلی عطا۔ آمین۔ پروردگارا، شفیع چھےٚ یِہوٚے فاطمہ زہرا۔ یِمن نہٕ اولاد، خدایا، کیٛاہ گژھِ کم چانہِ بارگاہ؟ خدایا، تِمن کٔرۍزِ اولاد صالح عطا۔ آمین۔ ییٚمہِ قوم چہِ کورِ کٔرۍزِ بحقِ زینب کبریٰ دیٖنہِ دُنیا بجا تابان۔ آمین۔ پروردگارا، شفیع چھِ کربلُک آبدار، یِمن نہٕ روزگار، تِمن کر رزقُک روزگار عطا۔ آمین۔ شفیع چھِ امام حسینُن تریش ووت علی اصغر، خدایا بارانِ رحمت کٔرۍزِ عطا۔ آمین۔ خدایا بارانِ رحمت کٔرۍزِ عطا۔ آمین۔ ییٚمہِ سال کِس فصلس کٔرۍزِ رنگ رنگ برکت عطا۔ آمین۔ کیٛاہ فرماوان شیخ طوسی علیہ رحمہ؟ فرماوان پوٚترٕ مالیُن یاقوتِ نبوت نگینۂ امامت یاقوت۔ حسنین ٲسۍ خۄردٕ سالے، حسنین۔ جگر پارِ فاطمہ زہرا، لۄکٕٹۍ ٲسۍ امام حسن تہٕ امام حسین۔ مگر کِتھ پٲٹھۍ اوسُکھ باب تہٕ گیرٕ رچھان؟ دپان پوٚترٕ مالیُن، منٛز چشمان تِم دٮ۪دِ فاطمہ۔ حضرت زہرا تھٲیِن تُہنٛدٮ۪ن اولادن صحت سلامت۔ ببرکتِ امام حسین۔ یہِ زانہِ پوٚتُر مول یہِ اولاد رچھان رچھان کیٛاہ چھُ أمِس مٲلِس گژھان۔ آ پوٚتُر مایو۔ آ فاطمہ زہرا سٕنٛدِ پوٚترِ دادیو۔ کُژِ تل رچھان فاطمہ زہرا۔ آفتابٕچ ژھاے نہٕ دِوان امام حسنس تہٕ امام حسنس پٮ۪ٹھ۔ ژھایہِ ژھایہِ رچھان امام حسنس تہٕ امام حسنس۔ آ پوٚتُر مالیو۔ حضرت زہرا کر تُہنٛدٮ۪ن اولادن دین دنیا نجات آباد۔ حضرت بہار، پتہٕ چھُ لگان۔ پتہٕ فقیٖر اَکہِ لٹہِ تہِ سوٗرا، کیٛازِ ییٚمِس شیٖر خان پیوٚو ووتھِتھ۔ آ، حضرت زہرا سٕنٛدِ پوترٕ داجو۔ فاطمہ زہرا سٕنٛدِ پوترٕ داجو۔ جوانی پنٕنۍ کَرو برباد۔ حضرت زہرا کٔرِن تُہنٛدٮ۪ن اولادن دیٖن دُنیا بچاو۔ آمیٖن۔ فاطمہ زہرا کِتھ پٲٹھۍ بے قرار ٲس فاطمہ زہرا۔ تَمہِ ساتہٕ گٔے فاطمہ زہرا۔ بلایا لگو میرا چھُ ٹایم۔ آ، پوترٕ ماریو۔ خدایا، چھِ ہیٚچھِنۍ یورٕ امام حسن تہٕ امام حسین تہِ۔ بیٚیہِ چھِ شہید امام زین العابدین شہید۔ پروردگارا، جمیع مومنین بیمارن کر شفایہِ کلیہ عطا۔ یتھ مجلس منٛز، گامس منٛز کانٛہہ مدِ نظر بیمار، یِمن تہِ واسطہٕ۔ خدایا، چھِ بِنتِ حضرت زہرا سُنٛد پہلوِ شکست۔ خدایا، سارنٕے کٔرۍزِکھ شفایہِ کلیہ عطا۔ پوٚترٕ مالیو۔ صبر، صبر، صبر۔ قرار گژھان کر؟ ییٚلہِ حضرت زہرا سٕنٛدٮ۪ن خانہٕ والٮ۪ن تب گوٚو ظٲہِر، مُسلط گٔیَکھ بٮ۪مٲرۍ، کینٛژن دۄہن روٗدۍ امام حسن تہٕ امام حسین بٮ۪مارِ منٛز مُبتلا، مگر حضرت زہرا گٔے بے قرٲری۔ حضرت زہرا روٗز نہٕ تاب۔ بہٕ کتہِ سا چون بٮ۪مار زنٕے موج لٔجو۔ بے قرار کٔرتھس۔ بہٕ کتہِ آے کیٛاہ وَنَن یِمَن دوزدارَن، یِمَن ما پیوٚو امام حسن تہٕ امام حسین۔ حضرت زہرا روٚن نہٕ تاپھ، مگر ذاکرس پیٚیہِ حضرت زہرا یاد کربلاہس منٛز۔ دوٚپُن، میانہِ زنجیٖر ترٛوومُت حلقس منٛز امام زین العابدین۔ نتہٕ کیٛاہ کرِ اگر فاطمہ زہرا زِندٕ آسہِ؟ نتہٕ وایہِ دٲدِس زینب مرحبا۔ کیٛاہ وَنان ذاکر؟ تہِ کیٛاہ کورِ ماریو؟ دپان چھُ، اگر کٲنٛسہِ چھُ کال تھاوان، ذاکر دپان، تس چھُ کھیوٚن کینٛہہ تھاوُن، بیٚیہِ چھِس آب کینٛہہ تھاوُن، ییٚمہِ سۭتۍ یہِ زندگی ہیٚکہِ روٗزِتھ۔ مگر افسوس یتھ دُنیاہس، یُس علی مرتضیٰ مالکِ آب اوس، ییٚلہِ تِہنٛدۍ خانہٕ وٲلۍ شام کِس زندانس منٛز واتنٲوۍ، شاید آسن 9 دۄہ، ییٚلہِ جناب زینبس بارٕ بنٛد کوٚرُکھ۔ اللہ اکبر، ذاکر دپان، کوٚرُکھ منع بانٛگ راچھن، یُتھ نہٕ کینٛہہ کھٮ۪ن چٮ۪ن۔ فاقے مرن اَمے حال۔ آے فاقے گژھن مرٕنۍ امام حسین۔ مگر ذاکر دپان، اتھ منٛز ٲس امام حسین خانہٕ وٲلۍ کوٗر۔ اتھ منٛز ٲس امام حسین معصوم کوٗر۔ ییٚلہِ امام حسین کوٗر گٔے بے قرار، اَکہِ دۄہ گٔے پۄپھ دِنہِ۔ دوٚپنَس، پۄپھے، اکھ مورُن باب، بیٚیہِ کوٚرُکھ زندان بنٛد، بیٚیہِ کوٚرُکھ کھٮ۪ن تہِ بنٛد۔ اما پۄپھِ دِنۍ، مےٚ آیے ژَلَن۔ مےٚ وُچھ پنُن باب مےٚ شانٛدَس پٮ۪ٹھ۔ مےٚ وُچھ پنُن باب مےٚ بُتھِ پٮ۪ٹھ اَتھٕ پھِران۔ دَپان چھُم، سکیٖنہ، تاب کر۔ ژٕ واتَکھ نا مےٚ نِش؟ دوٚپنَس، بیٚیہِ کیٛاہ اوسُے وَنان؟ دوٚپنَس، مےٚ اوس زَن بابہٕ کربلا منٛز درٛامُت۔ مگر وُنہِ گٔیَم أچھ یَلہٕ۔ مےٚ وُچھ نہٕ یہِ بابہٕ کینٛہہ۔